نعم، اَمہِ پَتہٕ چھِ بَڑٕ اَکھ اہم نقطہٕ، تُہۍ وٕچھو بَچَس کۭژاہ چھِ آسان منٛزٕ دانٲیی. أسۍ چھِنہ اِگنور کَران منٛزٕ بَچہِ، أسۍ چھِ آسان گَرِ کَرُن کانٛہہ مَشوَرٕ، أسۍ کیٛاہ وَنان یِمَن، یہِ گوٚو رِموٹ تٔرِو تُہۍ اَپور، اَسہِ چھِ بَڑٮ۪ن کَرٕنۍ کَتھ. منٛزٕ چھِ کَران کٲم، منٛزٕ چھِ دِوان موبایِل، تُہۍ گِنٛدِو ییٚلہِ موبایلَس سۭتۍ ؤتھِو تٔرِو تُہۍ اَپور. وٕچھو بَچہِ کوٗتاہ اَہم مَشوَرٕ چھُ منٛزٕ دِوان، اَسہِ کوٗتاہ پَزِ بَچہِ سُنٛد مَشوَرٕ تہٕ بَچہِ تہِ شٲمِل کَرُن. اَمیُک واقعہ چھُ أکیٛاہ برونٛہہ کَنۍ وَنان، دَپان وقد سارا صلف صالح علیٰ قبوٗل الحق من الصغیر مہما کان نو، سٲنۍ سلفن ہُنٛد طریٖقہٕ اوس سانٮ۪ن اصلافن ہُنٛد ییٚمہِ قٕسمُک یِمن برونٛٹھ کُن حق یی ہا نہ، ییٚمہِ سٕنٛدِ طرفہٕ یی ہا، اگر لۄکُٹ بچہِ تہِ وَنہِ ہا یِم کیٛاہ ٲسۍ کران اتھ، یِم ٲسۍ قبوٗل کران، یِم ٲسۍ رِجیکٹ کران. نعم، اتھ منٛز أنۍ مےٚ یہِ واقع، فہازا ابوٗ حنیٖفتا زٲنِو رحیٖمہ اللہ عمار ابن ثابت، أمِس مُتعلِق کیٛاہ آمُت، أمِس مُتعلِق واقع اکھ آمُت، دَپان اِت عزبِ مقالہ طفلو صغیٖر، أمِس گوٚو اکھ معاملات أکِس بَچَس سۭتۍ، ہیٖنما را المام اطفلو یل ابو بِتیٖن، اَکہِ دۄہ چھِ اِمام ابوٗ حنیٖفہ رحمہ اللہ پَکان، یہِ چھُ واقعہٕ یِتھ پٲٹھۍ، ابوٗ حنیٖفہ چھُ پَکان رحمہ اللہ، أمۍ وٕچھ بَچہٕ اکھ گِنٛدان میٚژِ سۭتۍ، أمۍ آسان ٲڈرٲومٕژ یہِ میٚژ ویٚژ وغیرہ، أمۍ ترٛوومُت تَتھ آب واب، چھُنہ لۄکُٹ بَچَس آسان یی وازوانَس گِنٛدُن، خاص کر لۄکچہِ کورِ یِم زَن آسان، لۄکُٹ بَچہِ تہِ چھِ بَناوان مگر یہِ سبزی، یہِ گوٚو خاندَر وغیرہ چھِ کَران أتنی سورُے، یہِ چھُ أتھۍ رۄپیہِ منٛز گِنٛدان، أمۍ آسہِ لِتھنومُت پان، فقال لطفل، ابوٗ حنیٖفہ صٲبَن ووٚن کٔمِس، أمِس بَچَس، دوٚپمَس اِیا کیٛاہ وَ سکوٗتہٕ فِتیٖن، گۄبرا یِنہٕ اَتھ رۄبہِ منٛز لَگی دَب، بٔزِ ہا أمِس رۄبہِ منٛز دَب لَگنہِ، سکوٗت کَتھ چھِ وَنان گِرنے کو کیٛاہ تہِ، کیٛاہ ووٚنَس، دوٚپنَس یِنہٕ اَتھ رۄبہِ منٛز گِرَکھ، یِنہٕ اَتھ رۄبہِ منٛز سکوٗت گژھِ ہے، فقال الغلام الصغیر للامام الكبير، لۄکُٹ بَچہِ چھُ وَنان بٔڑِس اِمامَس، کیٛاہ چھُس دَپان، اِیا کیٛاہ اَنت مِنا سکوٗت، ژٕ بَچہٕ حظ یِنہٕ حظ ژٕ گِرَکھ، لِأَنَّ سکوٗت العالم سکوٗت العالم، اگر عٲلِم گِریو نہ عالمٕے گِریو، یہِ کُس چھُ وَنان، وٕچھِو کیٛازِ، اگر عام اِنسان غلطی کَرِ نہ، اَمیُک اَثرات کٔمِس پٮ۪ٹھ چھُ، أمۍسٕے پٮ۪ٹھ، بوٚڑ بوٚڑ یِوان یہِ فیملی پٮ۪ٹھ، اگر عٲلِم بیٚہہِ، عٲلِم گُمراہ گژھِ، یہِ کَرِ اَتھ ییٚمِس أمِس کیٛازِ فین فالوِنٛگ چھِ آسان، مانَن وٲلۍ چھِ آسان پیروکار، یہِ ژھٕنہِ یِمَن سارنٕے گُمراہ کٔرِتھ، شیطان چھِ تَوَے زیادٕ محنت کَران بَٹنی پٮ۪ٹھ، یہِ چھُ آسان ہیٚرِم، أمۍ ژھُن اَکھ عٲلِم گُمراہ کٔرِتھ، یِم أمِس فالووٲرٕس چھِ تِم گٔے پانَے گُمراہ، آیا کَتھ سَمجھَن، لِہٰذا وٕچھو بَچَن کوٗتاہ بہتریٖن جاو، دوٚپمَس لِأَنَّ سکوٗتَ العالمِ سکوٗتَ العالم، اگر عٲلِم گِرِ عٲلِم گُمراہ گژھِ، عٲلمہٕ سُنٛد گِرُن چھُ عالم سُنٛد گِرُن،